السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو دوستو، آز چھُ اَسہِ پَرُن تشدیٖد۔ تشدیٖد کَتھ چھِ وَنان أسۍ؟ تشدیٖد چھِ وَنان، تۄہہِ آسِوٕ وٕچھمُت، تشدیٖد چھِ آسان یِتھ کٔنۍ ییٚمہِ شکلہِ ہُنٛد، یَتھ چھِ وَنان تشدیٖد أسۍ۔ تشدیٖد کیٛاہ گوٚو، یہِ پَرو أسۍ گۄڈٕ ڈایریکٹلی أسۍ ییٚمہِ پٮ۪ٹھ، قوٲیدٕ پٮ۪ٹھ۔ وٕچھِو سا، ماشاء اللہ۔ چلو ٹھیٖک چھُ۔ وٕچھ سا تشدیٖد کَتھ چھِ وَنان۔ پہلے تشدید کا نام یاد کرائیں اور اس کی شکل سمجھائیں۔ شکل ووٚن مےٚ، تشدیٖدَس چھِ آسان یہِ۔ پھر بتائیں جس حروف پر تشدید ہوتا ہے، یَتھ حروف پٮ۪ٹھ تشدیٖد چھِ آسان، اس کو دو مرتبہ پڑھتے ہیں، یہِ چھِ أسۍ دۄیہِ لَٹہِ پَران۔ ایک بار پہلے حروف سے ملا کر اور ایک بار اسے یعنی خود سے پڑھتے ہیں۔ تشدید کی آواز میں ایک قسم کی سختی ہوتی ہے۔ نون اور میم پر تشدید ہو، یِم زٕ چھُو تۄہہِ تھاوُن خاص کر یاد، نون اور میم۔ اگر نوٗنَس پٮ۪ٹھ تشدیٖد آسہِ، کَتھ پٮ۪ٹھ؟ نوٗنَس پٮ۪ٹھ تشدیٖد آسہِ یا میٖمَس پٮ۪ٹھ تشدیٖد آسہِ، اَمہِ ساتہٕ کیٛاہ چھُ گژھُن؟ اَمہِ ساتہٕ چھِ کران اَتھ پٮ۪ٹھ غُنہ۔ أسۍ کیٛاہ چھِ کران؟ غُنہ گٔے تھوڑی دیر ناک میں آواز چھپانا، یعنی ناک میں تھوڑی دیر آواز کو چھپانا غنہ کہلاتا ہے۔ غنہ کی مقدار ایک الف کے برابر ہوتی ہے، جیسے ہمزہ نون زبر ان، نون زبر نہ، ان۔ ہمزہ نون زبر ان، یہِ چھُ تشدیٖد اَتھ پٮ۪ٹھ، تشدیٖد وول حروف پَرون دۄیہِ لَٹہِ۔ سۭتۍ چھِ بلکہِ تھوڑا کَرٕ بہٕ یہِ زوٗم پَہَن تۄہہِ نِش، تاکہِ تۄہہِ یِیِو سیوٚد أتھۍ۔ وٕچھِو سا، ماشاء اللہ۔ أکیٛاہ ییٚتٮ۪ن چھِ نوٗن، ہمزہ، نوٗن زبر ان، نوٗن زبر نہ، ان نہ۔ یُس یہِ، یَتھ پٮ۪ٹھ چھِنہ تشدیٖد نوٗنَس پٮ۪ٹھ، نوٗنَس پٮ۪ٹھ چھِ تشدیٖد، یہِ تشدیٖد وول حروٗف چھِ أسۍ پٔتمِس حروٗفَس سۭتۍ رَلاوان اور پَتہٕ چھِ أسۍ پانہٕ تہِ پَران، کیٛازِ اَتھ پٮ۪ٹھ چھِ بیٚیہِ کانٛہہ تہِ حرکت آسان اور ییٚمہِ ساتہٕ حرکت چھِ آسان اَتھ پَنٕنۍ پٮ۪ٹھ اور یہِ چھُ یِوان دوٚیمہِ لَٹہِ پَرنہٕ، یعنی گۄڈٕنٮ۪تھ پٔتمِس حروٗفَس پٮ۪ٹھ، پَتہٕ پانہٕ، یعنی نوٗن زبر نہ۔ یہِ چھُنہٕ اَمِکۍ پٲٹھۍ آسان کینٛہہ، یِتھ کٔنۍ أسۍ، مطلب، یہِ چھُنہ یا سکوٗن یا جزم یَتھ وَنان چھِ، اگر کُنہِ حروٗفَس پٮ۪ٹھ جزم آسہِ، ہمزہ نوٗن زبر ان، یُس زَن چھُ ہمزہ نوٗن زبر ان، یہِ چھُنہٕ دوٚیمہِ لَٹہِ یِوان پَرنہٕ کینٛہہ، کیٛازِ اَتھ پٮ۪ٹھ چھَنہٕ کٕہٕنۍ تہِ نِشٲنی آسان۔ اور یُس یہِ تشدیٖد چھِ آسان، تشدیٖدَس منٛز چھِ یِہوٚے فرق آسان کہِ تشدیٖدَس، ییٚمہِ ساتہٕ تشدیٖد کانٛہہ کُنہِ حروٗفَس پٮ۪ٹھ چھِ آسان، یہِ چھُ یِوان دۄیہِ لَٹہِ پَرنہٕ۔ ہمزہ نوٗن زبر ان، نوٗن زبر نہ، ہمزہ نوٗن زبر ان، نوٗن زیر نی، اِن نی، مثال کے طور پر، ہمزہ نوٗن زبر ان، اگر یِتھ پٲٹھۍ تشدیٖد اوس، نوٗن زیر نی، اِن نی، مثال کے طور پر ووٚن مےٚ۔ ٹھیٖک چھا؟ تھٲیتو نظر۔ بیٚیہِ چھِ سختی گژھان تھوڑا تشدیٖد کہِ حروٗفَس منٛز، ییٚمہِ ساتہٕ أسۍ پَران چھِ، اَتھ منٛز چھِ تھوڑا أسۍ سختی ہِش کران۔ ان، ان، تھوڑا دباو ہیوٗ، سختی ہِش کران قٕسم۔ ٹھیٖک چھا؟ بیٚیہِ چھِ دۄیہِ لَٹہِ یِوان پَرنہٕ۔ ہمزہ با زبر اب، با زبر بہ، ابہ، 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 ابی، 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 اتہ، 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 اتی، اتی، اتی۔ ٹھیٖک چھا؟ اجہ، اجی، اجو، اجہ، اجی، اجو۔ ابن، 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 ابن۔ ببن، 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 تبن، تبن، تبن۔ جبہ، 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 جبی، جبی، جبی۔ فع، فعا، کوی، توا، توا، یہِ چھُ الف مد ییٚتٮ۪ن، ہا؟ توا، سجی، عد، حظ، حی، علی، ایاک، یظن۔ ییٚتٮ۪ن آو وٕنکیٚس تشدیٖد نوٗنَس پٮ۪ٹھ۔ اَسہِ وَنیو وۄنۍ گۄڈٕنٮ۪تھٕے، اگر نوٗنَس پٮ۪ٹھ تہٕ میٖمَس پٮ۪ٹھ ییٚمہِ ساتہٕ تشدیٖد یی، اَتھ منٛز چھُ غُنہ کران۔ أسۍ کیٛاہ چھِ کران؟ غُنہ، یعنی تھوڑی دیر آواز کو ناک میں چھپاتے ہیں۔ جیسے ییٚتٮ۪ن وٕچھِو تُہۍ، یظن، یظن پَرُن نہٕ جلدی کینٛہہ، ظن، ثم، ثم۔ سیرت، سیرت، سعرت، عطلت۔ ٹھیٖک چھا؟ ماشاء اللہ۔ أزکِس ویٖڈیوَس منٛز یُتُے، تہٕ اِنشاء اللہ مِلو نیکسٹ ویٖڈیوَس منٛز۔ تیوٗت کال خۄدا حافظ۔ السلام علیکم ورحمۃ اللہ۔